آز حظ چھِ پوٗنٛژِم دۄہ پانٛژھ دۄہ گٔے لگاتار لگاتار دہ بجے پٮ۪ٹھٕ تاکہِ شام تام کیٛازِ راتھ کیٛاہ چھِنہٕ اَسہِ ساتھ دِوان کیٚنٛہہ یہِ حظ چھُ اَتٮ۪تھ حظ ییٚتٮ۪تھ حظ یہِ گام حظ چھِ اَتٮ۪تھ حظ چھِ واریاہ پرٛابلِم اَسہِ تہِ گژھان اَتھ حظ چھِ واریاہ واریاہ بَجہِ ہۄدٕ اَمے چھَنہٕ یہِ اَسہِ یِوان اَتھَس منٛز وۄنۍ چھِ أسۍ تہِ کوٗشِش تھٲے تھٲے تہٕ گٔژھی نہٕ اَتھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسہِ حظ البتہ پانٛژھ دۄہ حظ ووت اَسہِ ییٚتی لگاتار لگاتار پانٛژَن دۄہَن چھِنہٕ اَسہِ کٲم اَسہِ چھِ کَم سے کَم گژھان تیٖل وٕنکیٚنَس رۄپیَس ڈۄڈَس ساسَس حظ خرٕچ دۄہَس مِشیٖن اَلبتہ اَسہِ چھِنہٕ اَمِکۍ تہِ غم تیٖلٕکۍ تہِ غم کینٛہہ اَسہِ اگر چَندٕ منٛز رۄپیَس دَہ ساس گژھن تِم تہِ لاگو أسۍ مگر اَسہِ گٔژھ یہِ اَتھِ حظ اللہ تعالیٰ سٕنٛدۍ کَران عرض اَسہِ گوٚژھ بِزنِس وٲلۍ چھِ فاریسٹ وٲلۍ چھِ بِکَن یِم حظ چھِ یِم پُلیٖس چھِ حظ نیوی چھِ ساروٕے کٔر پَننہِ طرفہٕ حظ کوٗشِش واریاہ کوٗشِش واریاہ کوٗشِش اَلبتہ وٕچھِو رۄب سُنٛد مَن چھِ اَتہِ اور اَتہِ اور ہٮ۪کو نہٕ أسۍ کینٛہہ حظ ؤنِتھ بہٕ اوسُس کران گورمینٹس یہِ گُزٲرِش پٔتمہِ لَٹہِ تہِ گوٚو اَتٮ۪تھ ماجہِ کورِ زٕ تہِ گٔے اگر حظ یِم کَران کٲم اَتٮ۪تھ تھاوان کینٛہہ سکوٗٹی اٮ۪ویلیبٕل نَفر زٕ لاگان فِشریٖز منٛز مایگیٖرو منٛز یا جنٛگلہٕ گَنڈان کانٛہہ اِنتِظام تھایے یُتھ نہٕ یہِ آیندٕ ڈیمیج گژھِ ہے کینٛہہ اَتٮ۪تھ حظ چھُ روز ڈیمیج گژھان روز ڈیمیج گژھان پریشٲنی یۄس یہِ گژھان چھِ بَچہِ تَس تہِ گژھان پریشٲنی مہراج پورا پھوٚٹ بَچہِ سُہ آو نہٕ تَس ٲسۍ تقریٖباً ٲسۍ پَنٛداہ دۄہ ژھانڈان سُہ آو نہٕ اَتھِ ٹوٹَل کینٛہہ چھُس بہٕ گورمینٹَس اپیٖل کَران کانٛہہ اِنتِظاما تھایے کانٛہہ ترٛایے وۄٹھ اگر اَتٮ۪تھ آسہِ ہے بوٹَس آسہِ تَیار مُلٲزِم آسہِ ہے تَیار تھپھ ژھٕنو یِژھ پرٛابلِم گژھِ ہے نہٕ کِہیٖنۍ بِلکُل آ گورمینٹَس تہِ پرٛابلِم آسہِ سِوَل لٲنۍ تہِ پرٛابلِم فِشَرمینَن چھَنہٕ لٔکرٕے میلان حظ تَنہٕ وجہ چھِ أسۍ وَنان اَسہِ کیٛاہ کَم گۄناہ حظ چھِ کٔرمٕتۍ اَسہِ حظ لٔکرِس 50 فٕٹ حظ دِوان وٕچھُن دِوٲنی خۄدا زانان اَسہِ چھا منٛزَے کھٮ۪وان سوزان چھا اورٕ نہ چھا سوزان مگر اَسہِ فِشَرمینَن تانۍ چھَنہٕ واتان حظ لٔکٕر کینٛہہ حظ اَمہِ برونٛہہ ٲسۍ اَسہِ دِوان لٔکرِس 50 فٕٹ حظ تُہۍ وٕچھِو سانٮ۪ن ناوَن ہٕنٛز حالات تُہۍ وٕچھِو حظ سانٮ۪ن ناوَن ہٕنٛز اَسہِ چھِ ناوٕ یِم چھِ 10 ؤری برونٛہہ پھُچمَژ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ حظ تُہۍ وٕچھِو ناوَن ہٕنٛز حالات اَسہِ